علیکم، میں عفت صادق، ٹیچر SSA primary school Dawood کالونی۔ آج کا ہمارا ٹاپک ہے ننھا خرگوش، کوسچن آنسر۔ سوال نمبر 1، خرگوش اور اس کا ننھا بچہ کہاں رہتے تھے؟ دَپان چھِ خرگوش تہٕ تسُنٛد یُس لۄکُٹ بچہٕ اوس، تِم کتہِ ٲسۍ روزان؟ جواب، خرگوش اور اس کا ننھا بچہ جنگل میں رہتے تھے۔ خرگوش تہٕ بیٚیہِ تسُنٛد لۄکُٹ بچہٕ ٲسۍ جنگلس منٛز روزان۔ بیٛاکھ سوال چھُ، خرگوش کے گھر میں رکھی ہوئی خوراک کیوں ختم ہو گئی تھی؟ خرگوشس کیٛازِ ٲس گرِ تھٲومٕژ خوراک ختم گٔمٕژ؟ اتھ چھُ جواب، ایک بار سوکھا پڑا، گھر میں رکھی ہوئی خوراک ختم ہو گئی۔ کیٛازِ کہِ اَکہِ ؤری اوس سخ قحط تہٕ واریاہس کالس اوس نہٕ روٗد پیوٚمُت کِہیٖنۍ، تَمہِ وجہ سۭتۍ اوس فصل کِہیٖنۍ وۄپدیومُت تہٕ یِمَن ٲس گَرِ سورُے خوراک ختم گٔمٕژ۔ بیٛاکھ سوال چھُ، ننھا خرگوش خوراک کی تلاش میں کہاں گیا؟ لۄکُٹ خرگوش کوٚت گوٚو خوراک کِس تلاشس منٛز؟ اتھ چھُ جواب، ننھا خرگوش خوراک کی تلاش میں ایک کھیت میں گیا۔ یُس لۄکُٹ خرگوش اوس، سُہ گوٚو خوراک کِس تلاشس منٛز أکِس کھہس منٛز۔ پتہٕ چھُ بیٛاکھ سوال، ننھے خرگوش نے ہرنی کو گاجر دی تو وہ کیا بن کر سامنے آ گئی؟ دَپان لۄکٹِس خرگوشس دیُت ہِرنی گازر تہٕ گازرِ، تہٕ سُہ کیٛاہ بٔنِتھ آیہِ أمِس نِش، لۄکٹِس خرگوشس نِش؟ اتھ چھُ جواب، ہرنی اسی وقت سنہرے تاج والی پری بن کر سامنے آئی۔ یُس ہِرنی ٲس، یہِ بنے اَمی وقتہٕ اکھ سۄنہٕ سٕنٛز تاج والی پری۔ تہٕ بیٛاکھ سوال چھُ، ہرنی نے ننھے خرگوش کو کیا دیا؟ ہِرنی کیٛاہ دیُت لۄکٹِس خرگوشس؟ اتھ چھُ جواب، ہرنی نے ننھے خرگوش کو کچھ میٹھی گاجریں دی۔ أمۍ ہِرنی دیُت أمِس لۄکٹِس خرگوشس کینٛہہ میچھِ گازرِ۔ یِم لیکھزیو کاپی پٮ۪ٹھ تہٕ کٔرزیو یاد۔ بچو، خدا حافظ۔